أمِس حظ چھُنہٕ پُلیٖس اَنان گِرفتار کٔرِتھ کِہیٖنۍ۔ یہِ حظ چھُ زٕ تولے، چون کوٹ کیٛاہ کَرِ مےٚ؟ مےٚ کیٛاہ کَرِ کوٹ چون؟ أمۍ حظ ووٚن تَمہِ دۄہ تہِ، دوٚپُن، مےٚ چھِ BJP کِس کَسٹمَس سۭتۍ جان، بہٕ اَنہٕ پٮ۪ٹھَے یہِ ڈایپَر مِشیٖن۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک واقعہ کے بارے میں جو ہسبینڈ اور وائف کے ساتھ پیش آیا ہے۔ دوستو، آخر ان لوگوں کے ساتھ ایسا کیا ہوا ہے جس کی وجہ سے ابھی وہ بہت پریشان ہے، جس کی وجہ سے ابھی وہ بہت رو رہے ہیں۔ دوستو، یہ ہسبینڈ اور وائف جو ہے، یہ کپواڑہ کے رہنے والے ہیں۔ چلو دوستو، آپ اس ویڈیو میں دیکھ سکتے ہو آخر ان لوگوں کے ساتھ کیا ہوا ہے، اس کے بعد ہم بات کرتے ہیں۔ چھُ ناو؟ مےٚ حظ چھُ ناو طاہرہ۔ طاہرہ جی، کَتہِ چھِو تُہۍ روزان؟ بہٕ حظ چھَس کۄپوار بِلگامٕچ روزان۔ اچھا، کیٛاہ دٔلیٖل چھِ؟ تُہۍ چھِو آز پرٛٮ۪س کال نِمٕژ، کیٛاہ مُطالبہٕ چھُ؟ بہٕ حظ گٔیَس یور اَمہِ خٲطرٕ مجبوٗر حظ۔ مےٚ حظ دِتۍ نفرَس أکِس، تٔمِس حظ چھُ ناو نثار احمد بٹ، تٔمۍ حظ ووٚن، دوٚپُن، أسۍ کَرو ڈایپَر فیکٹری، ترٛاوو أسۍ پارٹنَرشِپ پٮ۪ٹھ۔ کُس ہِش فیکٹری؟ ڈایپَر فیکٹری حظ، دوٚپُن، أسۍ ترٛاوو پارٹنَرشِپ پٮ۪ٹھ حظ۔ ٹھیٖک۔ مےٚ حظ کوٚر تٔمۍ سٕنٛدِس مٲلِس فون، مےٚ چون کَتھ جایہِ ہُنٛد چھُ یہِ؟ یہِ حظ ڈہما بِلگامُک حظ۔ مےٚ حظ کوٚر تٔمۍ سٕنٛدِس مٲلِس فون، مےٚ چون نیٚچوٗ چھُ مےٚ منٛگان 28 لَچھ رۄپیہِ یِتھ کٔنۍ، تہٕ تۄہہِ چھُوا کُنہِ جایہِ کینٛہہ؟ تٔمۍ سٕنٛدِ فادرَن حظ دوٚپ، ژٕ دِ أمِس پونٛسہٕ، اَسہِ چھِ مِشیٖن ژھوٚٹہِ کورِ پَنٕنۍ یہِ، تَتھ منٛز چھِ اَسہِ مَرژٕوانٛگَن فیکٹری، سُہ کَڑو تَتہِ لَگاوو ڈایپَر فیکٹری۔ تٔمۍ سٕنٛدِس مٲلۍ سٕنٛدِس وَننَس پٮ۪ٹھ حظ دِتۍ مےٚ 28 لَچھ رۄپیہِ أمِس حظ۔ مےٚ حظ چھِ سٲری پونٛسہٕ حظ ترٛٲومٕتۍ تٔمِس اٮ۪کاوُنٛٹَس، نَقٕد حظ چھِ مےٚ ٹوٹَل 86 ساس دِتمٕتۍ۔ تۄہہِ چھُو کینٛہہ سٹیٹمٮ۪نٛٹ وٹیٹمٮ۪نٛٹ تَمہِ دۄہ؟ سٹیٹمٮ۪نٛٹ تٔمۍ سٕنٛدِ اٮ۪کاوُنٛٹُک حظ، یِم مےٚ پانہٕ چھِ ترٛٲومٕتۍ تٔمۍ سٕنٛدِ اٮ۪کاوُنٛٹَس، أکِس چھِ ہاے لایٹ کٔرِتھ یِم حظ، أکِس چھِ ہاے لایٹ کٔرِتھ۔ اَکھ سیکنڈ۔ أکِس چھِ ہاے لایٹ کٔرِتھ تٔمۍ سٕنٛدِ، یِم حظ چھِ 28 لَچھ رۄپیہِ حظ۔ یہِ اٮ۪کاوُنٛٹَس یِم پونٛسہٕ حظ مےٚ حظ کٔرۍ ٹرٛانسفر یِم۔ ٹرٛانسفر۔ تہٕ پَتہٕ نہ حظ دِتۍ نہٕ مےٚ یِم پونٛسہٕ۔ مےٚ حظ ووٚن أمِس بار بار، مےٚ یہِ کَتھ ؤریَس منٛز دِتوٕ أمِس تۄہہِ پونٛسہٕ؟ مےٚ حظ دِتۍ 2024 منٛز۔ مےٚ حظ ووٚن أمِس بار بار، مےٚ نثار صٲبا، مےٚ چھُ کورِ عیال، مےٚ سۭتۍ مہ کر ظُلُم کِہیٖنۍ، مےٚ دِ پَنٕنۍ پونٛسہٕ، ییٚلہِ نہٕ ژےٚ ڈایپَر مِشیٖن گٔیی کِہیٖنۍ حظ۔ تَمہِ پَتہٕ حظ ووٚتھ سُہ، تٔمۍ حظ ووٚن، دوٚپُن، ہے، أسۍ ترٛاوو ڈایپَر مِشیٖن، ژٕ دِ 5 لَچھ رۄپیہِ بیٚیہِ حظ۔ مےٚ حظ ٲسۍ آلریڈی تِتھ پٲٹھۍ 2 کنال زٔمیٖن کٕنمٕتۍ، بیٚیہِ لون حظ۔ پَتہٕ دِتوٕ حظ بیٚیہِ 5 لَچھ رۄپیہِ؟ نہ حظ، مےٚ حظ ٲسۍ آلریڈی تِتھ پٲٹھۍ 2 کنال زٔمیٖن کٕنمٕتۍ، لون اَکھ کوٚرمُت، دِتمٕتۍ تٔمِس پونٛسہٕ حظ۔ پَتہٕ حظ ووٚن تٔمِس میٛٲنۍ خانٛدارَن، دوٚپُس، مےٚ دِ تور ژٕ فیکٹری تِمَن، مےٚ نہِ کمپٔنی پٮ۪ٹھ سۭتۍ، اگر یہِ حقیٖقت آسہِ، بہٕ کٕنہٕ بیٛاکھ کنال تہِ، بہٕ دِمَے ژےٚ۔ مےٚ چھِ یِمَے 3 کنال، زٕ کٕنِم، وۄنۍ کٕنہٕ بہٕ بیٛاکھ کنال، بہٕ دِمَے ژےٚ یِم رۄپیَس 5 لَچھ بیٚیہِ تہِ، اگر ژےٚ کاربار چھِ کھڑا کَرُن پٔزۍ پٲٹھۍ اَسہِ سۭتۍ۔ تَمہِ پَتہٕ حظ درٛاو تٔمۍ سُنٛد بِلکُل فیک حظ، سُہ حظ اوس بِلکُل اَپُز وَنان۔ سُہ حظ چھُ سُہ کِرن پٹیل دوٚیِم ییٚتہِ کۄپوٲرِس منٛز نَیہِ آمُت، تٔمۍ حظ کوٚر مےٚ کورِ ماجہِ سۭتۍ۔ کۄپوارِ کَتھ جایہِ؟ یہِ حظ چھِ ڈہما بِلگام حظ روزان۔ تَمہِ پَتہٕ حظ کٔر تٔمۍ کٲم، تَمہِ پَتہٕ حظ ووٚن تٔمۍ، دوٚپُن، نیر گژھ کورٹَس، مےٚ چھِنہٕ پونٛسہٕ کِہیٖنۍ۔ بہٕ حظ گٔیَس پَتہٕ کورٹَس حظ۔ کَتھ کورٹَس؟ مےٚ حظ چھُ چَلان سیشن کورٹَس حظ کیس ہندوارہ حظ۔ تَمیُک کاکد کانٛہہ ڈاکومٮ۪نٛٹ چھُ حظ؟ اَہَن حظ، مےٚ حظ چھِ ڈاکومٮ۪نٛٹ۔ تُہۍ ہٲیِو تَمیُک ڈاکومٮ۪نٛٹ تَمیُک۔ مےٚ حظ چھِ کورٹٕکۍ ڈاکومٮ۪نٛٹٕس تہِ سۭتۍ۔ اَسہِ چھِ فارمیلٹی پَنٕنۍ پوٗرٕ کَرٕنۍ آسان، تَمے موٗجوٗب ہٲیِو تُہۍ ڈاکومٮ۪نٛٹ۔ مےٚ اوٚن اَسہِ کٔڑِتھ مگر۔ اَکھ مِنٹ۔ تۄہہِ چھُو سُہ اَتھ منٛز فونَس منٛز؟ اَہَن حظ۔ تُہۍ کٔرِو مےٚ یہِ سٮ۪نٛڈ وۄنۍ، ٹھیٖک چھِ حظ؟ تُہۍ کٔرِو مےٚ سٮ۪نٛڈ۔ مےٚ حظ چھُ کورٹَس حظ کیس چَلان، تَمہِ پَتہٕ حظ ووٚن تٔمۍ اوترٕ دَہہِ ریٚتۍ حظ، دوٚپُن، ژےٚ دِیی میون فادر زٔمیٖن، أسۍ دِمَے ژےٚ 7 لَچھَن منٛز زٔمیٖنَس 13 مَرلہٕ۔ مطلب، تُہُنٛد مقصد چھُ یہِ وَنُن، تُہُنٛد مطلب چھُ کہِ یُس فادر چھُ، سُہ تہِ چھا أمِس سۭتۍ مِلِتھ؟ اِنوالو، اَہَن حظ، اِنوالو مےٚ دۄنوَنی مٲلۍ پۄتھرَن حظ۔ تَمہِ پَتہٕ ہسا تِہُنٛد فادر حظ یور حظ کورٹَس منٛز، تَتہِ حظ دوٚپُن مےٚ، دوٚپُن، بَر ژٕ فیٖس۔ مےٚ حظ بٔرۍ 46 ساس تِمَن مٲلۍ پۄتھرَن ہٕنٛدِس وَننَس پٮ۪ٹھ فیٖس حظ۔ تہٕ مےٚ دوٚپ، یِم دِن مےٚ وۄنۍ زٔمیٖن، 7 لَچھ رۄپیہِ گٔیے زٔمیٖنَس قۭمَتھ حظ۔ بہٕ حظ روٗزٕس اَتھ پٮ۪ٹھ تیار، مےٚ بوٚر کورٹَس فیٖس، تِمو ووٚنُکھ، بَر ژٕ ییٚلہِ ژےٚ گٔلی فیٖس، أسۍ دِمو جُرمان۔ وٕنکٮ۪س دَمَس تام حظ تٔمۍ سُنٛد مول کَران، آز پَکان مےٚ، یہِ حظ چھِ مےٚ کورٹٕکۍ تٔمۍ سٕنٛدِ فادرٕ سٕنٛدۍ، تِم حظ چھِ دیُتمُت پانَے لیکھِتھ حظ، تٔمۍ سٕنٛدِ فادرٕ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔